السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھہِ دوستو، آز چھُ اَسہِ پَرُن اِقلاب۔ اِقلاب کیٛاہ گوٚو، تہِ تہِ وَنہٕ بہٕ تۄہہِ، اِقلاب کَتھ چھِ وَنان اور تنوین نون ساکن کا قاعدہ کَتھ چھِ وَنان۔ تُہۍ تھٲیزیو نظر وۄنۍ۔ وٕچھ سا، اِقلاب کَتھ چھِ أسۍ وَنان۔ اگر تنوین، تنوین چھِ أسۍ وَنان دو زبر، دو زیر اور دو پیشس۔ اگر دو زبر، دو زیر اور دو پیش کے بعد، اگر دو زبر، دو زیر اور دو پیش کے بعد با یی، کیٛاہ یی؟ دو زیر، دو زبر اور دو پیش پتہٕ کیٛاہ یی؟ با۔ اگر با آو وۄنۍ، تو نون کو میم سے بدل کر غنہ اور اخفاء کے ساتھ پڑھیں گے۔ نون یُس مطلب تنوینُک اور نون ساکنُک نون چھُ آسان، تنوین مطلب دو زبر، وٕچھ سا، با دو زبر بن، وٕچھ سا، أتی تھٲیزِ نار، با نون زبر بن چھا؟ با نون زبر بن۔ گوٚو نوٗنٕچ آواز چھِ یَتھ منٛز تہِ، یَتھ منٛز تہِ چھِ نوٗنٕچ آواز، لیکن ییٚتٮ۪ن چھِنہٕ لیکھنہٕ یِوان کینٛہہ، کیٛازِ اَسہِ چھُ پوٚرمُت تنوین تہٕ نوٗن ساکنٕچ آواز چھِ آسان ہِشی۔ با نون زبر بن، نوٗنٕچ آواز بن، نوٗنٕچ آواز آیہِ لاسٹَس، ییٚتٮ۪ن با دو زبر بن، با نون زبر بن، ییٚتٮ۪ن تہِ آیہِ نوٗنٕچ آواز۔ لیکن وۄنۍ چھو تۄہہِ نظر تھاوٕنۍ اَتھ پٮ۪ٹھ کہِ وۄنۍ یُس یہِ نوٗن چھُ، یہِ چھُ اَسہِ میٖمہٕ سۭتۍ بدلُن۔ یہِ کَمہِ سۭتۍ چھُ؟ یہِ نوٗن چھُ میٖمہٕ سۭتۍ بدلُن۔ اور غنہ تہِ چھُ کَرُن، یعنی أکِس ألفَس برابر چھِ آواز نٮ۪صفہٕ چھُپاوُن اور اخفاء تہِ چھُ کَرٕنۍ اور آواز چھِ چھُپاوٕنۍ۔ أتھۍ چھِ وَنان اِقلاب۔ أتھۍ کیٛاہ چھِ وَنان؟ اِقلاب۔ مثلاً مم، یہِ کہِ میٖم نوٗن زبر من چھُ، با زبر بَ، خا زیر خی، لام زبر ل۔ من بخل، من بخل چھُ۔ لیکن یُس یہِ نوٗن چھُ، یہِ بدلاوون أسۍ میٖم سۭتۍ۔ یہِ پَرو أسۍ مم، مم بخل۔ کیٛاہ پَرو؟ مم بخل۔ وٕچھ سا، ییٚتٮ۪ن چھِ میٖم، میٖم زبر مم، میٖم، میٖم زبر مم، با زبر بَ، خا زبر خ، لام زبر ل، مم بخل۔ یِتھَے کٔنۍ چھِ مم بخل، کہِ ییٚتٮ۪ن وٕچھ سا، ییٚتہِ چھِ مم بخل۔ ٹھیٖک چھا؟ وٕچھتو وۄنۍ، وۄنۍ توٚروٕ تۄہہِ سَمٕجھ، اگر نوٗن، تنویٖن تہٕ نوٗن، دو زبر، دو زیر اور دو پیش یا نوٗن ساکنہٕ پتہٕ، نوٗن ساکنہٕ پتہٕ یا تنویٖن پتہٕ با یی، کیٛاہ یی؟ با۔ تہٕ یہِ نوٗن چھِ أسۍ بدلاوان کَمہِ سۭتۍ؟ میٖمہٕ سۭتۍ۔ تَتھ چھِ وَنان أسۍ اِقلاب۔ ٹھیٖک چھا؟ تھٲیتو نظر۔ میٖم نوٗن زبر گوٚو ییٚتہِ من، لیکن کٲم چھِ اَسہِ کَرٕنۍ ییٚتٮ۪ن، تھٲیزیو دھیان۔ میٖم نوٗن زبر کیٛاہ گوٚو؟ من۔ من، لیکن یہِ نوٗن چھُ اَسہِ بدلاوُن میٖم سۭتۍ ییٚتٮ۪ن، کیٛازِ نوٗن اور تنویٖن اور نوٗن ساکن کے بعد اگر با آیہِ، اگر با آو، تیٚلہِ چھِ نوٗن بدلاوُن میٖم سۭتۍ۔ ییٚتٮ۪ن پَرو أسۍ مم، میٖم، میٖم زبر مم، بخیلہ، با زبر بَ، خا زیر خی، لام زبر ل، مم بخیلہ۔ دیکھو، لنسفعم، عین میٖم زبر عم، ییٚتٮ۪ن چھِ دو تنویٖن چھا، دو زبر کی تنویٖن، دو زبر کی تنویٖن پتہٕ یُس وٕچھ سا، عین دو زبر عن، یِتھ کٔنۍ، یہِ گوٚو یِتھ کٔنۍ تہِ، عین نوٗن زبر عن تہِ گوٚو نا، عین نوٗن زبر عن گوٚو نا، عن، عین دو زبر عن۔ یہِ نوٗن چھِ أسۍ بدلاوان میٖم سۭتۍ۔ ییٚتٮ۪ن چھُنہٕ البتہ ظٲہِر آسان نوٗن کٔرِتھ کِہیٖنۍ۔ ییٚتٮ۪ن چھِ آسان نوٗن، مطلب، کیٛازِ یہِ چھِ آسان سیم آواز، یِہِنٛز آواز چھِ آسان ہِشی۔ کیٛازِ عین دو زبر عن، عین دو زبر عن، عین دو زبر گوٚو عن اور عین نوٗن زبر گوٚو عن۔ ییٚتٮ۪ن چھُ نوٗن اظہار، مطلب، ظٲہِر کران، یا نوٗن ساکن لیکھان، ییٚتٮ۪ن چھِ أسۍ نوٗن ساکن، ییٚتٮ۪ن چھِ تنویٖن لیکھان۔ اور یُس اَتھ منٛز نوٗنٕچ آواز چھِ، أسۍ چھِ بدلاوان کَمہِ سۭتۍ؟ میٖم سۭتۍ چھِ أسۍ میٖم سۭتۍ بدلاوان۔ ییٚتٮ۪ن تھٲیتو نظر تُہۍ۔ لنسفعا بالناصية۔ ٹھیٖک چھا؟ من بين الصلب، من بين الصلب، من بين، من بين، نوٗنٕچ آواز کھے اَسہِ ییٚتٮ۪ن، ٹھیٖک چھا؟ كرام بررة، دو زیر کی تنویٖن چھےٚ نا؟ اَمہِ پَتہٕ یُس یہِ نوٗن چھُ، نوٗنٕچ آواز ژَٹو اَتھ أسۍ، اَمہِ پَتہٕ لَگاوو أسۍ کیٛاہ؟ میٖم اَتھ، ٹھیٖک چھا؟ من بعد، من بعد، ٹھیٖک چھا؟ مطهرة بأيدي سفرة، مطهرة بأيدي سفرة، مطهرة بأيدي سفرة. بذنبهم، بذنبهم، بذنبهم۔ ذا میٖم زبر ذم، میٖمٕچ آواز بدلاوو، ٹھیٖک چھا؟ خبير بما تعملون، خبير، را دو پیش رُم، را دو پیش رُم۔ ییٚتہِ چھِ نوٗنٕچ آواز اَسہِ نیران ییٚتٮ۪ن، یہِ چھِ أسۍ میٖم سۭتۍ بدلاوان۔ أسۍ چھِ وَنان اِقلاب۔ سميع بصير۔ كلا لينبذن، لينبذن، عليم بذات الصدور۔ رجع بعيد۔ وٕچھ سا، ییٚتٮ۪ن چھِ علیٖمُم، ٹھیٖک چھا؟ یہِ چھِ تنویٖن ییٚتٮ۪ن، تنویٖن کے بعد اگر با آو، با چھِ أسۍ بدلاوان، چھِ پَتہٕ نوٗنٕچ آواز ییٚتٮ۪ن کَڑان۔ یِتھَے کٔنۍ رجع بعید، با چھُنہ ییٚتٮ۪ن؟ اہن حظ نا، تنوین نون ساکن کے بعد اگر با آئے تو نون کو میم سے بدل دیتے ہیں، اسی کو اقلاب کہتے ہیں۔ تۄہہِ توٚر قرآن پاکس پٮ۪ٹھ پتہٕ پانے سمجھ، تتہِ چھِ آسان نشان ترٲوِتھ نوٗنُک۔ رسول بما لا تهوى، رسول بما لا تهوى۔ ٹھیٖک چھُ، ماشاء اللہ۔ أزکِس لیکچرس منٛز یُتُے، انشاءاللہ مِلو أسۍ نیکسٹ لیکچرس منٛز۔ تیوٗت کال خدا حافظ، السلام علیکم۔